اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یَوٕ پٮ۪ٹھے چھِ اَسہِ آواز تہٕ آواز نِشان۔ آز کَرو أسۍ کوٗشِش لۄکٕٹۍ لۄکٕٹۍ جُملہٕ پَرنٕچ۔ ترٛیٚیِمہِ ہِنٛدۍ، ژوٗرمہِ ہِنٛدۍ تہٕ پٲنٛژمہِ ہِنٛدۍ تھٲیزیو خاص خیال، کیٛازِ یُس یُس یہِ ہیٚچھِ اَکہِ لَٹہِ، تٔمِس گژھِ نہٕ اِنشاء اللہ تعالیٰ مٔشِتھ زٕہٕنۍ۔ گۄڈٕنیُک لفظ چھُ ییٚکیٛاہ، گۄڈٕنیُک جُملہٕ پَرو أسۍ آز، کَرو شروٗع پَرُن۔ کاو چھِ وُڈان۔ کیف الف کا، واو کاو، چھِ، اَتھ چھِ زیر ترٛٲیِتھ، اگر تُہۍ وٕچھِو، چھِ وُڈان، واو پیش وُ، ڈے الف ڈا، نوٗن، ڈان۔ کاو چھِ وُڈان۔ کاو چھُ وُڈان، اگر آسہِ اَکُے آسہِ ہے، تیٚلہِ آسہِ اَتھ پیش ترٛٲیِتھ، یِتھ پٲٹھۍ واوَس پٮ۪ٹھ کِنۍ ترٛٲیِتھ چھُ یَتَتھ۔ ٹھیٖک چھا؟ بیٚکِس پٮ۪ٹھ پَکو۔ گُپن، گاف پیش گُ، پے نوٗن پن۔ گُپن چھِ، چھِ، چھا کِنہٕ نہ؟ گاسہٕ، سہٕ، ٲ لفظ چھُ بۄنہٕ کِنۍ ترٛٲیِتھ۔ گاسہٕ، گاسہٕ، ٲ چھا ترٛٲیِتھ ٲ؟ پَتہٕ چھِ کھٕ، اےٚ، اَتھ چھُ سُہ لۄکُٹ گول اَکھ ترٛٲیِتھ، یُس مےٚ یَوٕ وَنہِ، اَتھ چھِ وَنان اےٚ، کھےٚ۔ کھٕ، اےٚ، کھےٚ، واو الف وا نوٗن، کھٮ۪وان۔ گُپن چھِ گاسہٕ کھٮ۪وان۔ یِتھَے پٲٹھۍ پَکو بیٚکِس جایہِ۔ گُر چھُ ٹانٛگَس لَمان۔ گُر، گاف پیش گُ، رے گُر، أکِس چھُ چھُ پیش ترٛٲیِتھ، چھُ، چھے پیش چھُ، ٹے الف ٹا، یہِ گٔیاو ٹانٛگَس۔ اگر اَتھ نوٗنَس پٮ۪ٹھ کِنۍ أکہِ یہِ آسہِ ہے نہٕ ترٛٲیِتھ میوٚل کینٛہہ، یعنی کہِ یہِ بَنیٛاو تیٚلہِ نوٗنہِ غُنہ۔ ٹانٛگَس لَمان، لام میٖم الف ما، نوٗن لَمان۔ گُر چھُ ٹانٛگَس لَمان۔ بیٛاکھ وٕچھو، ووٚژھ چھُ گٲو دۄد چٮ۪وان۔ ووٚژھ، أکِس چھِ یَتَتھ نیُک دٔکھِم ہیوٚر کُن ترٛٲیِتھ واوَس پٮ۪ٹھ کِنۍ، یہِ ہایاو مےٚ، یہِ گوٚو او۔ ووٚژھ، واو واو، وو، ژھے، ووٚژھ چھُ گٲو، ٲ چھِ پٮ۪ٹھ کِنۍ ألفَس ترٛٲیِتھ، چھا؟ ٲ، گٲ، ییٚلہِ واو پیوٚس گوٚو گٲو۔ دۄد، یَوٕ لیکھنایو مےٚ دۄد۔ دال واو دال اگر لیکھو سیوٚدُے گٔیو دود۔ مگر یہِ چھُ دۄد، یہِ چھُ واو، لٔٹۍ واو، او، او، دۄد۔ چٮ۪وان، چیٖم، اےٚ، أکہِ نیُک گول۔ چےٚ، وان، واو الف وا نوٗن۔ ووٚژھ چھُ گٲو دۄد چٮ۪وان۔ بیٛاکھ وٕچھو، نٲوِد چھُ مَس کاسان۔ نوٗن الف نا، اگر سیوٚدُے آسہِ، گوٚو ناوِد۔ مگر یہِ چھُ نٲوِد، کٲشُر لفظ چھُ، کٲشُر۔ نٲ، ٲ چھِ پٮ۪ٹھ کِنۍ ترٛٲیِتھ زیوٗٹھ ہمزہ، زیٖٹھ آواز۔ ٲ تہٕ ٲ، یعنی کہِ زیٖٹھ آواز۔ نٲوِد چھُ مَس، أکِس زبر ترٛٲیِتھ، مَس کاسان۔ اَمہِ پَتَن وٕچھو بیٛاکھ أسۍ۔ ماشٹر، سیوٚدُے چھُ، ماشٹر جی چھُ سبق پرناوان۔ اَتھ منٛز چھُنہٕ پیش علاوٕ کِہیٖنۍ گوٚمُت استعمال۔ اَمہِ پَتَن دٔسِل چھُ دیوار بناوان۔ ٲ، چھِنہ ٲ پٮ۪ٹھ کِنۍ نیُک ہمزہ، ٲ۔ اَمِچ زیٖٹھ آواز گٔے ٲ۔ دٔسِل، دٔسِل چھُ دیوار بناوان۔ یِتھَے پٲٹھۍ پَکو بیٚکِس لفظَس پٮ۪ٹھ۔ چھان، چھے الف چھا نوٗن، چھان چھُ دارِ، دال الف دا، رے زیرِ، دارِ، تہٕ تے ہے ٲ، ٲ چھُس بۄنہٕ کِنۍ ترٛٲیِتھ، نیُک ہمزہ، تہٕ دروازٕ، در، دال رے در، واو الف وا زے، درواز، گٔیاو تیٚلہِ سیوٚدُے، مگر ٲ چھُس بۄنہٕ کِنۍ، دروازٕ بناوان۔ چھان چھُ دارِ تہٕ دروازٕ بناوان۔ یِتھَے پٲٹھۍ ییٚمٮ۪ن شُرۍ، شیٖن پیش شُ، رے شُر، مگر اَتہِ چھِ ترٛٲیِتھ تالٕر۔ شُرۍ، اگر أسۍ فُل یے ترٛاوہو اَتَتھ، فُل لۄکُٹ یے، یہِ بَنہِ شُری۔ مگر اَسہِ چھُ شُرۍ لیکھنُک لفظ۔ مےٚ وَنیٛاو یَوکِس لٮ۪سنَس منٛز تہِ، ییٚلہِ تال لَرِ، شُرۍ، سیوٚدُے چھِ تالَس سۭتۍ زٮ۪و لاران، شُرۍ۔ تہٕ اَمیُک مطلب گوٚو، اَتَتھ چھُ اوٚڑ یے ترٛاوُن۔ وۄنۍ اگر فُل ترٛاوُن، تیٚلہِ بَنہِ یہِ شُری، اِسلیے چھُ یہِ شُرۍ۔ چھِ، چھِ، أسۍ چھِ زبر ترٛٲیِتھ، کبڈی گِنٛدان، گاف زیٖر گے، نوٗن گِنٛد، دال الف دا، نوٗن دان، گِنٛدان۔ یِتھَے پٲٹھۍ چھُ مہرازَس، میٖم ہے ماہ، رے الف را، زے سیٖن زَس، مہرازَس چھِ، چھا چھِ، میٖم الف ما، نوٗن زے مٲنٛز، مٲ، میٖم الف ما، مٲ، ٲ، ٲ چھِ زیٖٹھ آواز، یُس أسۍ وۄنۍ ٲسۍ وٕچھان۔ ٲ، مٲنٛز، نوٗنَس چھُ مےٚ اوسمُت مٔشِتھ گوٚمُت ترٛاوُن، اَتھ ترٛوو مےٚ کینٛہہ میوٚل۔ مٲنٛز، تِکیٛازِ نوٗن یُس چھُ، یہِ چھُ گژھان زَم، اَتھ چھِ نیران نوٗنہِ غُنٕچ آواز۔ مٲنٛز، نَتہٕ گٔیا مٲنٛز، گٔیا نا؟ اس لیے نوٗنَس پٮ۪ٹھ یِژ پھِرِ میوٚل پیوٚو، یہِ بَنیٛا مٲ، مٲنٛز لاگان۔ مہرازَس چھِ مٲنٛز لاگان۔ اَمہِ پَتَن کورِ چھِ روٚف کران۔ کیف واو کو، رے زیر رِ، کورِ چھِ، چھِ، اے، یہِ وَنیٛاو مےٚ یَو۔ چھے بٔڑ یے چھے، اے پیوٚس پٮ۪ٹھ چھےٚ۔ روٚف، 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 ہا، رے او فے، روٚف کران۔ کورِ چھِ روٚف کران۔ اَمہِ پَتَن زنانہٕ چھےٚ توٚمُل ژھٹان۔ زنانہٕ، زے نوٗن الف نا، نوٗن ٕ، بہٕ چھُس بۄنہٕ کَنہِ ٕ۔ زنانہٕ چھےٚ أکیٛاہ بیٚیہِ یِتھَے پٲٹھۍ توٚمُل، تے او، واوَس پٮ۪ٹھ ترٛٲوِتھ او، تو، مُل، ژھٹان، ژھے ہے، ژے ہے گوٚو ژھے، ٹے الف ٹا، نوٗن ٹان، ژھٹان۔ یِتھَے پٲٹھۍ چھِ یَتَتھ یِم کینٛہہ لفظ۔ شُرۍ چھِ گِنٛدان، شُرۍ، شیٖن پیش شُر رے، یُس أسۍ وۄنۍ ٲسۍ وٕچھان، شُری چھِنہٕ یہِ کینٛہہ، تِکیٛازِ یہِ چھُ تالٕر۔ شُرۍ چھِ گِنٛدان، کورِ چھِ کران، زنانہٕ چھِ ژھٹان۔ چھا سا ٹھیٖک؟ اَمہِ پَتہٕ کَرو أسۍ یہِ لفظ اَکھ زٕ پَرٕنۍ، یِم ٲسۍ اَکھ سٮ۪نٹٮ۪نٕس اَکھ زٕ پَرنٕچ کوٗشِش۔ سانہِ أچھ، ٲ، چھِ، أچھ، چھَنہٕ، چھِ زبر چھا، نوٗن ٲ، چھَنہٕ۔ دوٗرِ، دوٗرِکۍ، دال واو پیش ووٗ، واوَس پٮ۪ٹھ چھُ اوٗ ترٛٲوِتھ، گوٚو دوٗ۔ اگر یہِ واوَس اُلٹا پیش آسہِ ہا، گٔیا دو، یہِ گوٚو دوٗ۔ رِکۍ، دوٗرِکی ہٮ۪کو نہٕ أسۍ لیکھِتھ، دوٗرِکۍ، رُکیٛاو اَتَتھ تہِ، اَتہِ گٔے اوٚڑ یے تالَر۔ دوٗرِکۍ چیٖز، مےٚ ہایو تۄہہِ ٹیٖن، چیٖن، چیٖم یے زے گٔیا چیز کٲشِر پٲٹھۍ، مگر ییٚلہِ چیٖز لیکھو، أکیٛاہ دوٚپمَن دۄن پھیرٮ۪ن تَل، یے کِنۍ دۄن پھیرٮ۪ن تَل چھِ کھڑا زیر۔ اَتھ چھِ وَنان ای، گوٚو چیٖز۔ ٹھیٖک، ٹھٲ ای، أکیٛاہ یَتَتھ چھِ ایٖیَس بیٚیہِ ترٛٲوِتھ کھڑا زیر۔ ٹھیٖک پٲٹھۍ، پے ٲ، پٲ، ٲ چھُس پٮ۪ٹھ ترٛٲوِتھ، پَتہٕ چھُ ٹھٲ لۄکُٹ یے تالَر۔ پٲٹھی چھِنہٕ کہِ، چھِ پٲٹھۍ، اَتہِ چھِ زٮ۪و لاران تالَس۔ پٲٹھۍ، وٕچھِتھ، واو پیش وو، چھٲ زیٖر چھِ، تھٲ، وٕچھِتھ، ہٮ۪کان، ہٲ، یہِ گوٚو نا ہے، پَتہٕ گوٚو اے، ہےٚ، کے، کِف الف کا نوٗن کان، کہِ اے ترٛٲوِتھ اَتھ لۄکُٹ اَکھ گول۔ اَمہِ پَتَن ہٮ۪کان۔ دوٗرِکۍ، دال واو دو، مگر اوٗ چھُس ترٛٲوِتھ، گوٚو دوٗرِکۍ۔ چیٖز، یِتھَے پٲٹھۍ، چیٖز، ای، وٕچھنہٕ، واو پیش وُچھ، وُچھ، نوٗن ٲ، نہٕ، باپتھ، باپتھ، چھُ اکھ خاص آلہٕ، الف مد آ، اند آ پٲٹھۍ چھا؟ آ، لہٕ، لام ہے لہٕ، ٲ، لہٕ، تتھ چھُ ناو دوٗر، دال واو اوٗ، اوٗ چھُس پٮ۪ٹھ ترٛٲوِتھ، گوٚو دوٗر، بے نوٗن بیٖن، مگر ایٖز ییٚلہِ تیٚلہِ بیٖن، ییٚلہِ یَتھ دۄن پھیرٮ۪ن بۄن کھڑا زیر چھِ، دوٗر بیٖن، بجہِ، بجہِ اِ، چھُنہ کیٛاہ بجہِ لیکھِتھ؟ بجہِ اِ، دوٗر بیٖنہٕ، بی، بے یے بی، ای، چھِنہ کیٛاہ کھڑا زیر؟ نہٕ، بیٖنہٕ تہِ چھےٚ أکہِ اے ترٛٲیِتھ تہٕ ٲ ترٛٲیِتھ۔ لۄکچہِ، لۄ، لام واو لو، یہِ چھُ ترٛٲیِتھ لٔٹۍ واو، لۄ، او چھِنہ یہِ؟ لۄکچہِ، چہِ تہِ۔ اچھا، اَمہِ پَتَن بیٛاکھ لایِن چھِ اَمِچ۔ دوٗر بیٖنہِ، دوٗر، واوَس ترٛٲیِتھ یہِ کیٛاہ لٔٹۍ، یہِ ہسا یہِ اُلٹہٕ پیش۔ دوٗر بیٖنہٕ، ای چھِ ترٛٲیِتھ، بیٖنہِ چھُ طاقتور، شیٖشہِ، شیٖن ای، شیٖش، ای، شیٖشہِ، لٔگِتھ، لامَس چھِ ٲ ترٛٲیِتھ پٮ۪ٹھ کَنۍ لۄکُٹ ہمزہ، لہٕ، ٲ، لہٕ، ٲ، گِتھ، آسان، اَمہِ، اَ، مہِ، میٖم زیٖر مہِ، سۭتۍ، سیٖن، ٲ، ٲ، تہٕ زیٖٹھ آواز، ٲ، سۭتۍ، أکہِ لارے زٮ۪و تالَس، سۭتۍ پیٚیہِ تالَر، چھِ دوٗرِکۍ، دوٗرِکۍ چیٖز، أکہِ ای چھُ ترٛٲیِتھ، نزدیٖک، ایٖکھ، نزدیٖک، ای چھِ أکیٛاہ ترٛٲیِتھ، نزدیٖک، بوزنہٕ، نہٕ، ٲ چھِ أکیٛاہ، بوزنہٕ یِوان تہٕ لۄکٕٹۍ، لۄ، او، واو ترٛٲیِتھ لٔٹۍ واو، لۄ، کٕٹۍ، ٲ، ٲ ترٛٲیِتھ یہِ کیٛاہ، کیٖفَس، ٲ، لۄکٕٹۍ، أکہِ رٕکیٛاے زٮ۪و تالَس سۭتۍ۔ لۄکٹی چھَنہٕ کینٛہہ، یہِ چھِ لۄکٕٹۍ، أکہِ رٕکیٛاے زٮ۪و تالَس سۭتۍ، اس لیے گٔے تالَر۔ لۄکٕٹۍ چیٖز، ای چھِ ترٛٲیِتھ، چیٖز چھِ بٔڑۍ، ٲ، بیٚیِس چھِ ٲ ترٛٲیِتھ، بٔ، بٔڑۍ، رُکیٛاے بیٚیہِ زٮ۪و تالَس سۭتۍ۔ اگر وۄنۍ ترٛاووس بوٚڑ فُل لۄکُٹ یے، تیٚلہِ گٔیاو بٔڑی، اس لیے گوٚو بٔڑۍ۔ باسان۔ دوٗر بیٖنو، بیٚیہِ ای نو سۭتۍ چھےٚ تارکن تام نظر پِلان۔ وۄنۍ پَرو اَکہِ لَٹہِ أسۍ یہِ یِتھَے پٲٹھۍ رَوٲنی، أسۍ وٕچھو أسۍ ہٮ۪کوا پٔرِتھ۔ سانہِ أچھِ چھَنہٕ دوٗرِکۍ چیٖز ٹھیٖک پٲٹھۍ وٕچھِتھ ہٮ۪کان۔ دوٗرِکۍ چیٖز وٕچھنہٕ باپتھ چھُ اکھ خاص آلہٕ، تَتھ چھُ ناو دوٗر بیٖن۔ بجہِ دوٗر بیٖنہٕ تہِ چھےٚ تہٕ لۄکچہِ تہِ۔ دوٗر بیٖنہِ چھُ طاقتور شیٖشہٕ لٔگِتھ آسان۔ اَمہِ سۭتۍ چھِ دوٗرِکۍ چیٖز نزدیٖک بوزنہٕ یِوان تہٕ لۄکٕٹۍ چیٖز چھِ بٔڑۍ باسان۔ دوٗر بیٖنو سۭتۍ چھِ تارکن تام نظر پِلان۔ مےٚ باسان، اِنشاء اللہ تعالیٰ، تۄہہِ آسہِ واریاہ سمجھ آمُت کٲشُر پَرُن۔ آیندٕ نٔیِس کلاسَس منٛز وٕچھو أسۍ، اِنشاء اللہ تعالیٰ، برٛونٛہہ کُن پَہَن۔ فی الحال گوٚو یُتُے، اَتھ کٔرۍزیو مشق۔ خدا حافظ۔